اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ پروردگار عالمینس کُن چھُس بیٚیہِ اَکہِ لَٹہِ شُکُر بجاہنا، خدایَن دیُت توفیٖق۔ کینٛہہ کلمات کرو تُہنٛدِس خدمتس منٛز عرض۔ گۄڈٕ ونو کینٛہہ ماہِ شعبانٕکۍ۔ یُس زن یہِ رٮ۪تھ چھُ ماہِ شعبانُک، یہِ چھُ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس سۭتۍ آمُت منسوٗب کرنہٕ۔ رجب اوس پروردگار عالمین سۭتۍ منسوٗب، ماہِ شعبان چھُ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سۭتۍ، ماہِ مبارک رمضان چھُ اُمتس سۭتۍ آمُت منسوٗب کرنہٕ۔ یتھ رٮ۪تس چھِ بٔڑ بارٕ فضیلت، یہِ چھُ سُہ رٮ۪تھ یتھ منٛز نہٕ کٕہٕنۍ وفات چھُ نظرِ گژھان۔ یِم زن اسٲسی تریٖن رُکُن چھِ کربلہٕکۍ، کربلا برپا کرنہٕ باپتھ، حقٕچ علم تُلنہٕ باپتھ، تِمن اکثر یِم زن اسٲسی تریٖن رُکُن چھِ کربلاہس منٛز، تِمن ہُنٛد اکثرن ہُنٛد چھُ ولادت باسعادت یتھ رٮ۪تس منٛز۔ تِمو منٛز چھُ بعضے رٮ۪وایتو موٗجوٗب اول ماہِ شعبان اوس ولادت باسعادت حضرت علیا مکرم زینب کبریٰ سلام اللہ علیہا۔ ترٛیٚیِمہِ شعبان اوس ولادت باسعادت حضرت امام حسین علیہ السلام تہٕ والسلام۔ ژوٗرمہِ شعبان اوس ولادت باسعادت حضرت ابوالفضل العباس علیہ السلام تہٕ والسلام۔ پوٗنٛژمہِ شعبان اوس ولادت باسعادت حضرت امام سجاد علیہ السلام تہٕ والسلام۔ 10مہِ یا 11مہِ شعبان، 7مہِ شعبان چھُکھ لیوٗکھمُت حضرت قاسم علیہ السلام سُنٛد ولادت باسعادت۔ 11م یا 10م چھُ بعضے تٲریٖخو نقل کوٚرمُت ولادت باسعادت حضرت علی اکبر علیہ السلام تہٕ والسلام۔ وۄنۍ یُس زن یِہنٛز علم قیامتس تام، یُس زن رٲچھ راوٹھ کرن وول چھُ، یُس زن سون آغا تہٕ امام مولا امام زمان علیہ السلام تہٕ والسلام چھُ، ییٚمۍ سُنٛد پگاہ 15مہِ شعبان جشن چھُ یِوان مناونہٕ، یُس زن سانہِ باپتھ بابرکت تہٕ بابرکت رٮ۪تھ تہٕ بابرکت دۄہ۔ یِم چھِ تِم ایام، یِمن ایامن منٛز خداوند کریم یتھ اُمتس چھُ پننہِ رحمت تہٕ کرمہٕ سۭتۍ یِمو بُزروارن ہٕنٛدِ برکتہٕ مالا مال کران۔ اُمید چھُس کران، یہِ ماہِ شعبان، یہِ ؤری روزِ بہتریٖن اُمت اسلامیہ باپتھ، ہمیشہِ روزِ اسلامٕچ علم سربُلند۔ اُمید چھُس کران، انشاءاللہ، تُہۍ تہِ ٲسِو پننٮ۪ن دُعن منٛز یاد کران۔ حدٕ کھۄتہٕ زیادٕ رٮ۪وایت چھِ، حالہ زیادٕ بحثس منٛز گژھنہٕ۔ یتھ رٮ۪تس منٛز چھُ روزٕ تھاونہِ، اگر رٮ۪وایتن منٛز چھُ آمُت، یُس تہِ یتھ منٛز اکھ دۄہ روزٕ تھایہِ، خداوند کریٖمن چھُ یہِ پانس پٮ۪ٹھ فرض کوٚرمُت، تٔمِس انسانس کرٕ بہٕ، یُس زن ولایتُک پیروکار آسہِ، یُس زن امامت زٲنِتھ تتھ پٮ۪ٹھ آسہِ کوٗشش کران عمل کرنٕچ، تِہنٛدٮ۪ن احکامن پٮ۪ٹھ، پتہٕ تھایہِ روزٕ، تٔمِس انسانس چھُس پٮ۪ٹھ بہٕ وٲجِب قرار دِوان جنت، یعنی تٔمۍ سٕنٛدِ باپتھ چھُنہٕ کٕہٕنۍ مُشکِل جنتس، انشاءاللہ سُہ آسہِ جنتس منٛز۔ مگر ییٚلہِ حقس تہٕ بٲطلس آسہِ فرق کران تہٕ حلال آسہِ کماوان تہٕ حرام نِش آسہِ پنُن پان پتھ رٹان تہٕ ولایت آسہِ قبوٗل کوٚرمُت، ہٕٹہٕ مٕٹہٕ نہٕ کینٛہہ، سٲرٕے دپہِ ولایت حظ چھُم، پتہٕ آسہِ تِم کار کران، نہ، اتھ چھِ شرط شروٗط۔ انشاءاللہ اگر تِم شرط یعنی وٲجبات آسہِ بجا انان، حرام کامیو نِش آسہِ پنُن پان بچاوان، گۄناہ آسہِ نہٕ کران، ولایت اہلِ بیت آسن قبوٗل کوٚرمُت، آسمٲنی تہٕ پیغمبرن پٮ۪ٹھ آسن ایمان اوٚنمُت، خدایس پٮ۪ٹھ آسن ایمان اوٚنمُت، خداے سٕنٛزن کِتابن پٮ۪ٹھ آسن ایمان اوٚنمُت۔ یِتھ پٲٹھۍ تۄہہِ وٕچھِو تہِ، یِمن دۄہن منٛز چھُ وٕنکیٚنس سخت مُسلمانن ہٕنٛدۍ دِل سخت زخمی کٔرۍ أمۍ بدبخت تریٖن اِنسانن، یُس زن مُسلمانی ہُنٛد لباس لٲگِتھ، بالخصوٗص شیعتُک لباس لٲگِتھ، دَپان، "بہٕ ہسا چھُس شیعہ"، مگر احکام الہیَن چھُ اِنکار کران۔ تُہۍ چھِو یہِ بہتر زانان سانہِ فقہٕ موٗجوٗبن، یُس زن امامین ہُنٛد فقہ چھُ، تِم چھِ فرماوان، یُس تہِ ضروٗریات دیٖنس کُنہِ تہِ اِنکار کرِ، مثلِ فروع دیٖن چھُ، فروع دیٖن چھُ اول نٮ۪ماز، دوٚیِم روزٕ، ترٛیٚیِم زکوٰۃ، ژوٗرِم حج، پوٗنٛژِم خُمُس، مثلاً، یِم چھِ أسۍ فروع دیٖنن منٛز وَنان۔ اگر اِنسان یِمو منٛز کُنہِ أکِس چیٖزس اِنکار کرِ، سانہِ فقہٕ موٗجوٗب چھُ سُہ کٲفِر تہٕ مُرتد۔ یِتھے پٲٹھۍ یُس زن قرآنس اِنکار کرِ، قرآنس پٮ۪ٹھ ایمان اَنُن چھُ مُسلمٲنی ہُنٛد جُز، پیغمبرس پٮ۪ٹھ ایمان اَنُن چھُ مُسلمٲنی ہُنٛد اکھ جُز۔ یُس زن قرآنس اِنکار کرِ، پتہٕ ییٚلہِ 27 آیَن اِنکار کرِ، اصلاً یہِ چھُ سانہِ فقہٕ موٗجوٗب کٲفِر تہٕ مُرتد۔ کوٗشِش کرو یِتھٮ۪ن شرپسند انسانن نِش روزو باخبر۔ أسۍ زانو اَسہِ کۄس ذمہٕ دٲری چھِ۔ بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار ییٚمہِ اُمتِ اسلامیُک، یِم زَن کلمہٕ گو جناب رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ کلمہٕ پرن وٲلۍ چھِ۔ سٮ۪ٹھاہ شُکُر گُزار چھُس کہِ یِمو چھُ سُہ علمی صلٲحیت وٕنکیٚنَس، تَمہِ علمی صلٲحیت کہِ ذٔریعہٕ کوٚرُکھ صبر تحمل، أمِس بدبختس دِژٕکھ بہتریٖن طریٖقس منٛز جواب۔ پرٛٮ۪تھ کٲنٛسہِ طٲلب علمن، پرٛٮ۪تھ کٲنٛسہِ عٲلمن پننہِ پننہِ حالہٕ روٗدۍ جواب دِوان، دِفاع کران قرآن۔ پرٛٮ۪تھ أکِس مُسلمانس پٮ۪ٹھ چھُ فرض بنان، وٲجِب بنان، آمر بالمعروف و نہی عن المنکر۔ یِتھِس بدبختس نِش براعت کرٕنۍ چھِ پرٛٮ۪تھ أکِس مُسلمانس فرض بنان، کیازِ یہِ چھُ مرتد۔ أمِس مرتدس سۭتۍ کٕہٕنۍ تہِ یُس زن قرآن چٮ۪ن آیاتن انکار کرِ، یِم چھِ سٲری، کیازِ مُسلمان قوم چھُ بیدار، یِمن چھُ پتہ یِم چھِ وٕنکیٚنس یِمن ظٲلِم حکوٗمتس ایجنٹ بنیمٕتۍ، یِم چھِ رۄپیہِ رٹان، یِم چھِ یژھان مُسلمانن پانہٕ ؤنۍ اتحادس منٛز خلل پٲدٕ کرٕنۍ۔ مگر یِمن چھنہٕ پتہ مُسلمان قوم چھُ الحمدللہ ببرکتہِ رحمت للعالمین صلی اللہ علیہ وسلم اُسوَن پٮ۪ٹھ عمل کٔرۍ کٔرۍ زانان وٕنکیٚنس، دِوان فرق، ہاوان ظٲلِم کُس گوٚو، عٲدِل کُس گوٚو، حق کیٛاہ چھُ تہٕ بٲطِل کیٛاہ چھُ، کُس چھُ یِمن ظٲلِمن ہٕنٛدٮ۪ن اتھن منٛز منافقن ہُنٛد روِش چلاوان تہٕ کُس چھُ اسلام کٮ۪ن احکامن پٮ۪ٹھ عمل کران۔ یہِ چھُ وٕنکیٚنس عیان، الحمدللہ، طٲلب علم چھِ سبق پران، جامعہ چھُ وٕنکیٚنس پران، میٖڈیا چھُ وٕچھان۔ نتہٕ اگر آز برونٛہہ 30، 20 ؤری، 25 ؤری آسہِ ہے، خبر کۭتیاہ قتل غارت آسہِ ہے گٔمٕژ۔ ولی الحمدللہ، سٮ۪ٹھاہ شُکُر گُزار چھُس ییٚمہِ اُمتُک، یِمن منٛز یہِ جذبہٕ چھُ، یِمن منٛز حوصلہٕ چھُ، یِمن منٛز یہِ صلٲحیت چھِ کہِ یِم چھِ ہٮ۪کان وٕنکیٚنس حقس تہٕ بٲطلس تمیٖز دِتھ، دُشمنس تہٕ دوستس تمیٖز دِتھ۔ یِمن چھُ یہِ وٕنکیٚنس پتہ، یِتھ پٲٹھۍ امام خمینی رضوان اللہ تعالیٰ گۄڈَے ییٚمہِ ساتہٕ سلمان رشدی علیہ اللعنہ والعذابن ام المومنین رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن ہمسرن پٮ۪ٹھ قلم تُل، تمہِ ساتہٕ دیُت امام خمینین فتوا، أتھیو خبردار ہا روٗزیو مُسلمانو، یُس تہِ مُسلمانن منٛز یژھِ اختلاف ایجاد کرُن، نہ چھُ سُہ شیعہ آسان، نہ چھُ سُنی آسان۔ الحمدللہ، تنہٕ پٮ۪ٹھ روٗز یہِ راہ سانہِ باپتھ گُشاد، تہٕ جوان تہِ روٗدۍ بڑٕ ہُشار۔ وٕچھُکھ یہِ بدبخت تریٖن، یُس زَنہٕ ظٲہِرن پننِس پانس ونان چھُ شیعہ، اصلاً مُمکِنٕے چھُنہٕ یُس زَنہٕ شیعہ آسہِ، اہلِ بیتن ہُنٛد دوس آسہِ، تہٕ پتہٕ کرِ قرآنس انکار، یِم زَنہٕ قرآن باپتھ سر پنٕنۍ دِتھ، یِتھ پٲٹھۍ تُہۍ وٕچھان چھُو، حضرت سید الشہداء امام حسین علیہ السلام سر ژٔٹِتھ تہِ نیزس پٮ۪ٹھ قرآنٕچ تلاوت کران۔ یوٗت اوس قرآنس دوست تھاوان، یوٗت اوس یُس تہِ اہلِ بیتن ہُنٛد پیروکار آسہِ، یُس زن اُمتِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد مانن وول آسہِ، محال چھُ سُہ کرِ قرآنس انکار۔ یہِ چھُ ظٲہری لباس لٲگِتھ، ولی أنٛدرٕ چھُ یہِ منافق، أنٛدرٕ چھُ یہِ کٲفِر، تہٕ یہِ خصلت درٛایہِ نٔنۍ۔ ہیا پتہٕ رۄپین ہٕنٛدِ دہو سۭتۍ آو بدل کُنہِ چیٖزٕ، مقصد یہِ بنیو أکِس دُشمن سُنٛد آلہ کار، یُس زن یژھان چھُ اسلامس پٮ۪ٹھ اوٚنٛگُج تُلٕنۍ۔ انشاءاللہ خۄدا پھٔلرٲیِن یتھ اُمتس، محمد رسول اللہ سٕنٛدِس اُمتس، دۄہ کھۄتہٕ دۄہ کٔرنکھ علم عطا، دۄہ کھۄتہٕ دۄہ کٔرنکھ صلٲحیت عطا، دۄہ کھۄتہٕ دۄہ کٔرنکھ شعوٗر عطا۔ یِہوٚے شعوٗر تھٲیِتھ چھُ پرٛٮ۪تھ أکِس مُسلمانس دِفاع کرُن۔ قرآن، یہِ چھُ سون زُو، یہِ چھُ سون ایمان۔ اگر نہٕ أسۍ قرآنس سۭتۍ، کیازِ پیغمبرن تہِ فرموو نا، "انی تارک فیکم الثقلین کتاب اللہ و عترتی اہل بیتی"، مےٚ ترٲیِو بٔڑۍ بارٕ زٕ سنگیٖن چیٖز، وۄنۍ چھُو تۄہہِ پانس، تُہۍ کِتھ پٲٹھۍ روٗزِو اتھ حفاظت کران؟ یہِ چھُ پرٛٮ۪تھ أکِس مُسلمانس دِفاع کرُن وٲجِب، تہٕ أسۍ چھِ اتھ سخت تریٖن مذمت کران أمِس بدبختس۔ زانُن گژھِ مُسلمانو، نہ چھُ یہِ شیعہ، نہ چھُ یہِ سُنی، ولی مُسلمان ہٕنٛدِس لباسس منٛز چھُ وٕنکیٚنس یہِ اسلامس انکار کران تہٕ یہِ مُسلمانن ہٕنٛدٮ۪ن دِلن ٹھوس واتناوان۔ خۄدا کٔرنس ذلیل تہٕ خوار بدبختس، کیازِ مُسلمانن ہٕنٛدۍ روح کٔرِن مجروح، امیُک عذاب آسہِ أمِس سخت تریٖن پیشِ پروردگار تہِ تہٕ پننِس ٹٲٹھِس حبیبس جنابِ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ بیٚیہِ چھُس تۄہہِ عرض کران عزیٖزو میانیو، یتھ ماہِ شعبانس منٛز استغفار گژھن زیادٕ کرٕنۍ۔ صلواتِ شعبانیہ چھےٚ، دعا مناجاتِ شعبانیہ چھُ، یہِ دعا چھُ سلاح المومن۔ مومنہٕ سُنٛد صلہ کوٗشِش گژھِ کَرٕنۍ، یِم زَن پٔرۍمٕتۍ لیکھمٕتۍ چھِ، یِمن زَن قرآن سطر چھِ وۄتھان، یِمن زَن عربی سطر چھِ وۄتھان، مفاتیح الجنانَس منٛز یا باقٕے کِتابَن منٛز تہِ چھِ صلواتِ شعبانیہ، یۄس زَن صُبحَس تہٕ شامنَس یا پیشنَس گژھِ یِنۍ تِلاوت کرنہٕ۔ بیٚیہِ چھُ مناجاتِ شعبانیہ، یُس زَن تمامو اہلِ بیت علیہ السلامو چھُ پوٚرمُت۔ اَتھ منٛز چھُ واقعاً قرآن کٮ۪ن اصوٗلن پٮ۪ٹھ اِنسان عمل کران، کیازِ قرآنن تہِ فرمو، "ادعونی استجب لکم"، یعنی تُہۍ روٗزِو منٛگان، بہٕ روزو تۄہہِ عطا کران۔ یِم دُعا چھِ اہلِ بیت علیہ السلامن نِش اَسہِ نِش وٲرِد گٔمٕتۍ۔ یِم دُعا چھِ اَسہِ ہیٚچھناوان پروردگارِ عالمیٖن سٕنٛز معرفت۔ یِم چھِ اَسہِ ہیٚچھناوان پروردگارِ عالمیٖنس برونٛہہ کنہِ تواضع، نرمی۔ پروردگارِ عالمیٖن چھُ پتہٕ یِموٕے دُعاہن ہٕنٛدِ ذٔریعہٕ بُلندی اِنسانس عطا کران۔ بہٕ چھُس تمامن مومنیٖن مومناتن، یِمن یہِ صلٲحیت چھِ دُعا سطر پرنٕچ، انشاءاللہ مفاتیح الجنانس کُن کرو رجوع تہٕ یہِ دُعا سطر آسن پران کم سے کم شبِ جمعہ، کم سے کم ہفتس منٛز اکہِ لٹہِ۔ وۄنۍ اگر نہٕ ہفتس منٛز، توتہِ گوٚژھ ماہِ شعبانس منٛز دۄیہِ ترٛیٚیہِ لٹہِ یُن دُعایہِ شعبانیہ، انشاءاللہ مناجاتِ شعبانیہ تلاوت کرُن، تہٕ تاکہِ وٕچھہو أسۍ اتھ منٛز کِتھ پٲٹھۍ چھِ اہلِ بیت اطہار اَسہِ خۄدایس نزدیٖک واتناوان، خۄدا کِتھ پٲٹھۍ چھُ سانٮ۪ن کتھن کُن متوجہ تہٕ خۄداوندِ کریٖم کِتھ پٲٹھۍ چھُ مُشکِلاتن حل کران۔ یہِ چھم دوٚیِم گُزٲرِش۔ ترٛیٚیِم گُزٲرِش چھِ، یَتھ چھِ، یہِ ہسا یہِ، پرٛٮ۪تھ برٛٮ۪سوارِ دۄہ نٮ۪مازِ زۭز رکٲژ۔ سورہ حمدٕ پتہٕ چھُ ہتہِ ہتہِ لٹہِ، یہِ ہسا یہِ، سورہ قل ہو اللہ احدٕچ تلاوت کرٕنۍ۔ بڑٕ تاکیٖد چھُ آمُت کرنہٕ، 20، یہِ ہسا یہِ، حاجات چھُس پروردگارِ عالمیٖن دُنیاہَس منٛز عطا کران، اگر یِم نٮ۪مازِ زۭز رکٲژ پرِ برٛٮ۪سوارِ۔ برٛٮ۪سوارِ دۄہ چھِ پرٕنۍ نٮ۪مازِ زۭز رکٲژ۔ یہِ چھُ ییٚمہِ ماہِ مُبارکہِ شعبانُک۔ بیٚیہِ کرن کوٗشِش، یِم زن عملیات چھِ باقٕے ہٲومٕتۍ، استغفار چھِکھ ہٲومٕتۍ، تِمن استغفارن روزن استغفار کران، تہٕ خۄداوندِ کریٖم کرِ تمام مومنیٖن مومناتن ہٕنٛدٮ۪ن مُشکِلن حل۔ تہٕ کم سے کم دۄہلہِ گوٚژھ یُن پرٛٮ۪تھ دۄہ صُبحس پرُن، استغفر اللہ و اسألہ التوبہ، استغفر اللہ و اسألہ التوبہ، استغفر اللہ و اسألہ التوبہ۔ یہِ گژھِ کم سے کم 70 لٹہِ پرُن، یا یہِ گژھِ 70 لٹہِ پرُن، استغفر اللہ الذی لا الہ الا ہو الرحمن الرحیم الحی القیوم و اتوب الیہ، استغفر اللہ الذی لا الہ الا ہو الرحمن الرحیم الحی القیوم و اتوب الیہ۔ یہِ تہِ چھُ رِوایتن منٛز آمُت، یہِ تہِ گوٚژھ یُن 70 لٹہِ پرنہٕ۔ یوٗت تاکیٖد چھِ آمُت کرنہٕ، یا یتھ پرٛٮ۪تھ رٮ۪تس، یتھ رٮ۪تس منٛز گوٚژھ یہِ پرُن، یہِ ذِکِر یۄس تُہۍ پران چھِو، لا الہ الا اللہ ولا نعبد الا ایاہ مخلصین لہ الدین ولو کرہ المشرکون۔ اتھ تہِ چھِ بے حد ثواب۔ انشاءاللہ اُمید چھُس کران، روزٕ تھٲیِو، یِمن روزن خۄداوندِ کریٖم، جنت چھُ از بہتریٖن ذِکِر روزٕ۔ امہِ سۭتۍ چھُ نزدیٖک گژھان پننِس ٹٲٹھِس حبیٖبس جناب محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ اہلِ بیتن، یِمن اہلِ بیتن تہٕ پیغمبر سٕنٛدِ ذٔریعہٕ چھُ خۄدایس تہِ نزدیٖک گژھان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دُشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن، سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرایب کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔